अत अकोई चीज लगान अगर अस अत करो थोड़ा सा लेबर लगान ज्यादा बाकी चुन अत मौसमी तब्दीली हुन कहीं ते असर। ساتھ روٗد ضوٚرَتھ اوس تَمہِ ساتہٕ چھُنہٕ پٮ۪وان کیٚنٛہہ تَمہِ ساتہٕ ییٚمہِ ساتہٕ ضوٚرَتھ اوس اَتھ کۄنٛگَس خاص کَر تہٕ اَمہِ لِحاظ کوٚر اَسہِ اِنڈو سیفران اَسہِ دوٚپ أسۍ کَرو کٲم اَکھ چیٖز یَتھ نہٕ کٕہٕنۍ تہِ ضوٚرَتھ آسہِ نہ آسہِ اَتھ روٗدُک ضوٚرَتھ نہ آسہِ باقٕے چیٖزُک ضوٚرَتھ أسۍ کَرہو یِہوٚے یُس زَن أکِس فارمَرَس فٲیدٕ واتہِ بیٚیہِ اَتھ چَلینجَس مُقابلہٕ کَرنہٕ خٲطرٕ کٔرۍ اَسہِ یِمَے یہِ ہَسا اِقدامات مثلاً اِنڈو سیفران کوٚر یہِ چھُ اَتھ تور اَتھ یُس زَن یہِ موسمی تبدیٖلی گٔے یہِ چھُ اَمیُک تور برابر اَتھ چھُنہٕ کٕہٕنۍ تہِ اِفٮ۪کٹ پیٚیہِ نہٕ اَتھ اگر موسمی تبدیٖلی نٮ۪برٕ کیٛاہ آسہِ ٹٮ۪مپریچَر روٗد پیٚیا نہ پیٚیا اَتھ چھُنہٕ تَمیُک ضوٚرَتھ کِہیٖنۍ۔ پہلے پہلے جو موسمی حالات تھے وہ بالکل ہمارے فیور ہمارے موافق تھے، جب ہمیں لگتا تھا کہ سیفران کے لیے بارش ضروری ہوا کرتی تھی تو بارش ہوتی تھی، یعنی کہ ہم اس کو یونیفارم پیٹرن آف رینز جو ہوا کرتا تھا وہ ہمارے سیفران کے لیے مفید تھا۔ اب چونکہ ذرا سا ہمارا جو ہے یہ نظام ہمیں لگتا ہے کہ پچھلے کئی برسوں سے تھوڑا سا ڈسٹرب چل رہا ہے، ہمیں جس وقت اگست میں ہمیں بارش سیفران کے لیے ضروری ہے اس وقت نہیں ہوتی ہے، جو اوپن فیلڈ سیفران ہمارا ہے اس میں اگر وقت پر بارش نہ ہوئی وقت پر آب پاشی نہ ہوئی تب جا کے جو ہمارا ایلڈ ہے وہ نیچے چلا جاتا ہے۔ پوٗنٛژِم ؤری چھُ یِہُس اَسہِ یہِ ہسا یہِ اِنڈو سیفران کَران، بیٚیہِ چھِ اَتھ زٕ چیٖز، اَکھ گوٚو کہِ موسمی تبدیٖلی سۭتۍ گژھِ نہٕ اَتھ فرق کٕہٕنۍ، دوٚیِم چیٖز گوٚو اَمِچ کالٹی، سۄ چھِ ساروی کھۄتہٕ معیٲری کالٹی اَمِچ، کیٛازِ یُس یہِ پوش اَمیُک چھُ یہِ چھُ پھۄلنَے روزان، پھۄلنَے پوش ییٚلہِ أسۍ تُلو اَتھ چھِ پَنُن کَلَر تہِ برابر روزان، یِم تہِ اَتھ منٛز جُز چھِ تِم چھِ برابر برقرار روزان تہٕ سُہ چھُ ساروی کھۄتہٕ بیسٹ۔ جو ہمارا ایٖلڈ ہے پانٛژھ مِنٹ کہِ بارِش سے بھی ہمارا جو سیفران ایٖلڈ ہے وہ خراب ہو سکتا ہے، تو اس کے چلتے ہوئے ہم نے یہ سوچا ہے کہ کیا ہم اس کا کچھ ایسا کوئی نظام ہو سکتا ہے جو ہم اندر ہی اپنے کمروں میں سیفران اگا سکتے ہیں، تو یہی ایک ٹیکنالوجی ہے کہ ہم آرام سے جون میں کارم حاصل کر کے اگست جولائی سے اپنے کمروں میں رکھ کر ریکس پر ٹریز میں رکھ کر ہم ایک اچھا پروڈیوس سیفران کا ان کارموں سے حاصل کر سکتے ہیں۔ اور دوسری بات یہ ہے کہ بارش کا اگر کہیں خطرہ ہوتا ہے اکتوبر میں تو اندر ہم اس کا کوئی خطرہ نہیں ہے، نہ بارش کا ہے نہ شبنم کا ہے نہ کسی نمی کا ہے، تو جتنا بھی ہمارا پروڈیوس ہے وہ اندر ہماری کمروں میں سیف ہوتا ہے اور آرام سے ہم اس کی پیکنگ اور کسی بھی وقت ڈے میں نائٹ میں صبح شام کر سکتے ہیں۔